السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو أسۍ از بیٛاکھ ویڈیو پیش۔ مگر ایامِ محرم کہِ وجہ کِنۍ تُلون أسۍ مضموٗن بالکل درجہِ پٮ۪ٹھ۔ تہٕ آیندٕ انشاءاللہ ییٚمہِ ساتہٕ تہِ موقعہٕ یی، أسۍ کرو یِمن مرثین ہٕنٛدۍ باقٕے جُز تہِ پیش، حمد، نعت، منقبت انشاءاللہ۔ از چھُ سون انتخاب مضموٗنِ تسبیح، ییٚمہِ مضموٗنٕکۍ صاحبِ کلام چھِ حضرت مولانا ابوالقاسم علیہ الرحمہ۔ ؤلِو بوزو مضموٗنِ تسبیح ہُنٛد یہِ درد۔ مگر تۄہہِ چھم گُزٲرِش زِ چینل کٔرِوُن لایک، سبسکرائب تہٕ بیٚیہِ واتنٲیِو یہِ ویڈیو باقٕے دوستن تام تہِ۔ ؤلِو کرو پیش مضموٗنِ تسبیح ہُنٛد یہِ درد۔ کران ذِکرِ علی علی۔ انبیاء با اخلاص۔ ییٚلہِ تِمن بادشاہن سخت مہمان اوس آسان۔ کران اوسُکھ تٔسۍ شاہس عقدٕ کم کم پیش آس۔ واہ میدانِ کربلا۔ جنگِ احدُک تہٕ بدرُک بدرویو، بدرِ دیٖنس کوٗر ہسہٕ ساس۔ کوٚرہس امام حسین کانن حضرت سُنٛد نِشان۔ چوہس آبِ پیکان شیٖر خوار علی اصغر۔ مور ٲس وٲج ژٕہان نوجوان علی، علی اکبر۔ کٔرِتھ مشورٕ چھلہٕ چھانٛگرِ کٔرٕکھ تسبیح زارا۔ ژھیوٚنُس جگر ییٚلہِ ترٛووہس امام حسین نوٗرِ عین تاپس۔ پوترِ دادِ ودِس بنہٕ دۄکھٕ لد بابتن چٲنۍ کٲنٛسہِ تُجی۔ ہو میانہِ کوثرٕکۍ میٖر آبہٕ مرنٕچ تریش میجی۔ ہمیشہٕ پوتر ماجن پوتر جلا چھُ کران جلا۔ تہِ زانہِ فاطمہ زہرا یس کوٚرُکھ ڈاس۔ سُہ اوس بیوٚن بیوٚن شہیدن وُنہِ دیوانَے۔ حضرت عباسس ٲس ژھانٛڈان۔ سُہ اوس تسٕنٛدۍ ژٔٹمٕتۍ بنٛد سومبران۔ اما گُلۍ ٲسِس نہٕ اَتھِ یِوان۔ پوترو، ژےٚ ییٚلہِ فیٖکہِ ژٔٹِہے، تمہِ ساتہٕ کۭتیاہ کٔرۍتھم عرصرے۔ ونتم عباس، بہٕ کرٕ کیٛاہ؟ امام حسینن چھم بامبرے۔ سُہ ٲس کران حسینا، حسینا، او میانہِ آلِ یاسین۔ پوترو مےٚ نوزون ژےٚ مارنَے شاند پٮ۪ٹھ کانٛہہ تہِ آسی۔ صلى الله عليك يا أبا عبد الله يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس.